ایک بچی نے مجھے ای میل کیا، ای میل اس نے کیا، دوٚپُن، "اُستاد، ییٚتہِ حظ چھِ یِمن لۄکٕٹۍ لۄکٕٹۍ، یِم زَن لۄکٕٹۍ 5-10 ؤری چھِنہ لٔڑکہٕ کورِ، دوٚپُن، تَتہِ پٮ۪ٹھ چھِ 20 ٹُو 30 لٔڑکہٕ کورِ، زیادٕ چھے کورِ اَتھ منٛز، تِم چھے دیوانہٕ گٔمژٕ BTSس پٔتھۍ کِنۍ۔ دوٚپُن، یِمن چھُنہٕ یِوان بوزنہٕ کینٛہہ۔ دوٚپُن، اَکھتُے چھِ اَتھ منٛز تِم تہِ، ای میل میرے پاس موجود ہے، دوٚپُن، اَتھ منٛز چھِ تِم تہِ یِم they belong to religious families۔ یعنی اگر کانٛہہ بُرقہٕ لٲگِتھ تہِ چھےٚ، اگر کانٛہہ دیٖندار تہٕ نماز پرن واجٮ۪ن تہِ چھےٚ درسگاہ گژھن واجٮ۪ن، سۄ تہِ چھےٚ یہِ بوزان۔" کیٛاہ اَسہِ چھا سون رول ماڈل چھا یِہوٚے مصعب بن عمیر تہٕ بلال، خالد بن ولید، کِنہٕ جسٹن بیبر چھُ، کِنہٕ ایمینیم چھُ، کِنہٕ جے زیڈ چھُ، کِنہٕ برٹنی سپیئرس چھُ؟ یِم سٲری ناو۔ اب فیشن اس کو مت سمجھو۔ اور بجائے اس کے کہ جو میری بات سمجھے، چونکہ بہٕ چھُس نوجوانن کُن زیادٕ مُخاطب آسان اکثر گژھان، کچھ نوجوان تِمن چھُ ؤتھِتھ یِوان یِتھ پٲٹھۍ، تِم چھِ وَنان، "اچھا، گوٚو مولوی صٲب چھُ پانہٕ ریکارڈ بوزان۔" الٹی کھوپڑی، الٹی سوچ۔ ایک عالم کو خیر کے ساتھ شر بھی معلوم ہونا چاہیے۔ مےٚ چھِ اکثر بیٚیہِ زیادٕ وَنان لوٗکھ، مےٚ چھَنہٕ واللہ پَیی۔ أکِس چھِ مےٚ یہِ نفر زٕ تہِ زانان، ان کو پتہ ہے، میرے گھر بھی آئے، مےٚ چھُنہٕ گرِ ٹی وی تہِ کِہیٖنۍ، نہ چھِ مےٚ فرصتٕے، بہٕ چلاوٕ فیس بُک وغیرہ۔ لیکن لوگ جو بھیجتے ہیں، تُل حظ یہِ وٕچھ، یہِ کیٛاہ چھُ یَتھ منٛز، وَن تہٕ حظ کَتھ۔ دیکھیے، اصل میں زن طریقہ مبارک اوس حضرت رسول کریم صلی اللہ علیہ وسلم، تِم ٲسۍ جمعہ خطبس منٛز صرف قرآن تہٕ حدیث پران، اور اب میری بھی الحمدللہ وہی عادت ہے، سُے چھُ طریقہٕ تہِ۔ نعت پرٕنۍ تہٕ بیٚیہِ یِم لایہِ پایہِ ترٛاوٕنۍ، یہِ چھُنہٕ جمعہ کِس پونٛگس پٮ۪ٹھ صحیح کینٛہہ۔ باقیس پروگرام اگر کرِ تہِ، مگر عصرِ حاضرس منٛز یِم چیٖز چھِ، وہ کون بولے گا اور کب بولے گا انسان؟ اس لیے مجبوراً مجھے کبھی کبھار یہ سب چیزیں جمعہ کو بولنی پڑتی ہے۔ اس لیے تو تُہۍ تھوڑا پیشنس تھاوان، مےٚ چھِنہٕ وُزان یِم چیٖز کینٛہہ۔ آپ اپنے گھروں میں دیکھو، اپنے بیٹوں اور بیٹیوں کے پاس دیکھو کہ ان کے موبائل میں کون کون سی ایپلیکیشنز ہیں اور ان کے جو فالوورز ہیں، جو ان کے سوشل میڈیا، وہ کیا سنتے ہیں اور کیا دیکھتے ہیں۔ آپ کیا سمجھتے ہو کہ ہمیشہ ہر لوگ کوئی پڑھتا ہی رہتا ہے اپنے کمرے میں؟ اور میں سب کے خلاف نہیں بول رہا ہوں۔ اَڑٮ۪ن چھُ پَتہٕ یہِ تہِ ہتا گژھان، ہے، أسۍ نہ چھِنہٕ یُتھ۔ ہتا مےٚ کَتہِ ووٚن سٲری چھِ؟ لیکن جو ہیں، ان کا تو مجھے تذکرہ کرنا ہے نا۔ أسۍ چھِ وَنان غالب گُمان چھِ اکثریت یِم زَن چھِ اَتھ منٛز پھسیمٕتۍ جوان۔ ایک مہینے سے مجھے لوگ بول رہے تھے، تُل حظ یَتھ وَن تہٕ یَتھ مُتعلِق کیٛاہ تام چھُ آمُت درٛامُت حظ، کیٛاہ تام بینڈ درٛامُت، BTS کیٛاہ تام۔ سُہ کیٛاہ گوٚو؟ اب مجھے پتہ نہیں ہوتی ہے۔ کیٛاہ تام چھُ راتھ تہِ کوٚر، راتھ شامَس اوسُس بہٕ کران یِمَن سۭتۍ کَتھ، موضوع اوس مےٚ اصل میں بدل حظ وَنُن۔ ایک بچی نے مجھے ای میل کیا، ای میل اس نے کیا، دوٚپُن، "اُستاد، ییٚتہِ حظ چھِ یِمن لۄکٕٹۍ لۄکٕٹۍ، یِم زَن لۄکٕٹۍ 5-10 ؤری چھِنہ لٔڑکہٕ کورِ، دوٚپُن، تَتہِ پٮ۪ٹھ چھِ 20 ٹُو 30 لٔڑکہٕ کورِ، زیادٕ چھے کورِ اَتھ منٛز، تِم چھے دیوانہٕ گٔمژٕ BTSس پٔتھۍ کِنۍ۔ دوٚپُن، یِمن چھُنہٕ یِوان بوزنہٕ کینٛہہ۔ دوٚپُن، اَکھتُے چھِ اَتھ منٛز تِم تہِ، ای میل میرے پاس موجود ہے، دوٚپُن، اَتھ منٛز چھِ تِم تہِ یِم they belong to religious families۔ یعنی اگر کانٛہہ بُرقہٕ لٲگِتھ تہِ چھےٚ، اگر کانٛہہ دیٖندار تہٕ نماز پرن واجٮ۪ن تہِ چھےٚ درسگاہ گژھن واجٮ۪ن، سۄ تہِ چھےٚ یہِ بوزان۔" مطلب، یُس بیٚیہِ اَسہِ یور چھِ لٔڑکہٕ یِوان، تٔمۍ ووٚن پٔتمہِ جمعہ تہِ، دوٚپُن، "تُل حظ اَتھ مُتعلِق وَن ژٕ، مےٚ چھُ گژھان مٔشِتھ گژھان چھُ۔" تٔمۍ ووٚن مےٚ، دوٚپُن، "اَسہِ حظ چھِ کالجَس منٛز کینٛہہ کورِ، اَسہِ ووٚن تِمَن، آپ کیوں یہ سنتے ہو؟ یعنی ریکارڈ چھِ، بینڈ چھِ، ہِپ ہاپ ریکارڈ چھِ، یہِ چھِ کورین زبانہِ منٛز۔ کورین ما تَرِ اَسہِ فِکرِ؟ اَسہِ چھُنہٕ کٲشُر تَگان بولُن۔" دوٚپُن، اَسہِ ووٚن تٔمِس، ہے، کم سے کم، دوٚپُن، مےٚ توٚگ یُتُے وَنُن، مےٚ ووٚن تٔمِس، ہے، ژٕ کیٛازِ چھَکھ یہِ بوزان؟ یہِ چھُ کورین، ژےٚ کَتہِ چھُے تَران فِکرِ یہِ؟ دوٚپُن، تٔمۍ ووٚن، اَدٕ قرآن چھےٚ فِکرِ تَران، چھِ توتہِ قرآن پَران۔ نعوذ باللہ من ذالک۔ یعنی تٔمۍ کوٚر اَتھ ریکارڈَس مُشابت کَتھ سۭتۍ؟ قرآنِ پاکَس سۭتۍ۔ أسۍ نٮ۪ماز تہِ پَران چھِ، اَسہِ کَتہِ چھِ پَتہ أسۍ کیٛاہ چھِ نٮ۪مازِ پَران؟ یُس یہِ BTS چھُ، یہِ چھُ اَصلی کورین بینڈ اَکھ۔ اَتھ چھِ وَنان اَصلی بینگ ٹین سونیوڈان، also known as Bangtan Boys۔ یہِ چھُ کینٛہَن لٔڑکَن پٮ۪ٹھ مُشتمِل۔ اگر تُہۍ شکل وٕچھِو، تِم چھِنہٕ لٔڑکہٕ باسان کِہیٖنۍ تہِ۔ تِمَن چھُ چمکوُن بُتھ، یِم چھِ ستھ نفر، ستھ لٔڑکہٕ چھِ یِم۔ اَصٕل میں اوس 1980-90 وِزِ ییٚلہِ اوس یِم K-پاپ، یعنی ہِپ ہاپ، یِم زَن یِم میوٗزِک وغیرہ اوس، اَتھ ٲس بین کٔرمٕژ گورمٮ۪نٛٹَن پوٗرٕ دُنیاہَس منٛز۔ پَتہٕ یُتھُے مایکل جیکسن تُہۍ یاد تہِ چھُو، اللہ اکبر، یُتھُے مایکل جیکسن اوس سٹیجہِ پٮ۪ٹھ کھڑے یوت گژھان، اَتہِ ٲسۍ آسان لَچھِ بٔدۍ لُکھ آسان، تِم ٲسۍ کرٛٮ۪کہٕ ناد لاگان۔ کینٛہہ ٲسۍ تِم تٔمۍ سٕنٛدۍ مداح فین، تِم ٲسۍ صرف اَمہِ موٗجوٗب بے ہوش گژھان، تِمن ٲس پَژھ یِوان، پٔزۍ پٲٹھۍ چھا مایکل جیکسن اَتہِ کھڑا اَسہِ؟ اور اس میں مسلمان بھی ہے۔ مےٚ چھُ اَکہِ لَٹہِ أکِس لٔڑکَس جِن کوٚڑمُت، تٔمۍ گوٚو واریاہ کال، سُہ اوس مایکل جیکسن ریکارڈٕے بوزان۔ مےٚ اوس مایکل اِنگلِش جِن ژامُت کُس تانٮ۪تھ۔ مےٚ ووٚن تٔمۍ سٕنٛدِ گَرِکٮ۪ن، مےٚ دوٚپُس، "یہِ ما چھُ اِنگلِش ریکارڈ بوزان؟" دوٚپُکھ، "ہے، یہِ چھُ ہیٚرِ آسان بوزان۔" تٔمِس اوس دُب دُب گژھان، گژھی نا دُب دُب، ژےٚ چھُے دُب دُب جِن آمُت۔ بہرحال، یہ انگلش گانے جو ہوتے ہیں، ان میں سیٹینک ورڈز ہوتے ہیں۔ اتھ منٛز چھِ شیطان سٕنٛدۍ تعریٖف آسان۔ یہِ چھُنہٕ یوں ہی آسان کینٛہہ، چھُنہٕ تُہۍ محمد رفیع تہٕ لتا منگیشکر کینٛہہ۔ یِم چھِ یِوان لیکھکھ، یِم، اب الگ سٹوری ہے، بہرحال اب میں ڈیپ جاؤں گا، پھر ٹائم نکلتا ہے۔ خیر، تو 2010 منٛز یُتھُے یہِ یوٗٹیوٗب ووٗٹیوٗب وغیرہ، یِم فیس بُک وغیرہ، یِم عام گٔے زیادٕ، اَتھ پٮ۪ٹھ گوٚو نوٚو اَکھ کۄہرام مچو۔ 2010 پٮ۪ٹھ گوٚو واریاہ زیادٕ، کوٚر یِمو برونٛہہ کُنَتھ یہِ، یِم بَنٲے ویٖڈیو پیٖڈیو بَنٲے یِمو صحیح۔ یُس یہِ 2013 منٛز یِمو اَکھ بَنوو یہِ اَکھ، یعنی اَکھ یہِ ایلبم بَنوو، تَتھ اوس ناو ٹوٗ کوٗل فار سکوٗل۔ تہٕ یُتھُے یِمو رِلیٖز کوٚر یہِ کورین زبانہِ منٛز، یہِ گوٚو واریاہ زیادٕ مقبوٗل دُنیاہَس منٛز، واریاہ زیادٕ۔ اَمہِ پَتہٕ بَنوو بیٛاکھ جیپنیٖزَس منٛز یہِ ڈارک اینڈ وایلڈ۔ چھُ ناو تہِ کیٛاہ چھُ؟ یہِ کرٛیٚہنیار چھُ شیطانَس پَسنٛد۔ اندھیرا وندھیرا جو نا، یہ شیطان اس سے مزید طاقت حاصل کرتا ہے۔ تَوَے چھِ شیطان یِم زَن چھِ آسان، شیطان پرست چھِ آسان، یِم جہٲدۍ گر چھِ آسان، یِمَن تُہۍ پیٖر تہِ وَنان چھِو، اکثر بیشتر یِم زَن میجیشین تہِ ہاوان چھِ، تِم تُہۍ چھِو برونٛہہ کالہِ وٕچھان، آپ دیکھنا نہیں، اللہ معاف کرے، برونٛہہ کالہِ تہِ بہٕ لۄکُٹ اوسُس، اوس یِوان سُہ پروگرام، سُہ ڈیوِڈ بلین، ڈاینامو، تِمن چھُ اکثر آسان جادوٗگرن کرٛہِنۍ پلو لگٲوِتھ، کیونکہ اس سے ان کو بری شکتی ملتی ہے، بری طاقت ملتی ہے۔ تو یہ بھی جو ہے نام بھی رکھتے ہیں کالا کالا، ڈارک، بلیک، ڈیول، لوسیفر، ایسا۔ آج کل فیشن بھی بن گیا، آج آپ کے موبائل فون میں کچھ ایپس ہے، ان میں ڈارک تھیم آتی ہے۔ میں وہ بولتا ہوں سب کو، یہ کرو بند ڈارک تھیم، یہ چھُ بدل چیز اکھ، آپ کو اندھیرے میں وہ اندھیرا قائم رہے، کیا تھا آسان۔ یہ سب ایسے ہی نہیں ہے، ان کے پیچھے ہڈن ایجنڈا ہوتے ہیں۔ ڈارک جو ہے نا، اَسہِ چھُ دیٖن وَنان اُجالا، من الظلمات الی النور۔ آج آپ کو واپس اسی ظلمات میں ڈالا جا رہا ہے۔ And unintentionally you are all accepting this. تو 2014 منٛز پتہٕ یِمو واریاہ واریاہ پتہٕ یِمو لنٛگ وہرٲے وۄنۍ۔ اور یہاں تک کہ حد یہ ہے، 2017 میں یوٹیوب کے ذریعے سے، انہوں نے ان البم کے ذریعے سے 4.7 بلین ڈالر کمائے۔ ملین گوٚو، ملین چھُ کوٗتاہ گوٚو؟ 10 لچھ۔ ملین گوٚو 10 لچھ۔ بلین کوٗتاہ گوٚو؟ 100 لچھ گوٚوا؟ 100 کرور گوٚوا؟ 4.7 بلین۔ بتہِ ڈالر، ڈالرس چھِ وٕنکیٚس ریٹ تقریباً 60۔ دیٖتو ضرب، یہِ کوٗتاہ گوٚو؟ ہُم زینان پونٛسہٕ، وقت کران دربدر مُسلمان۔ صحیح چھا؟ اب کوئی بولے گا، اتھ منٛز کیٛاہ پرابلم چھِ؟ تۄہہِ چھُو دزان، آپ کیا جانتے ہو؟ یہ تو آرٹ ہے، یہ تو میوزک ہے، یہ تو پیشن ہے، یہ میری ہابی ہے۔ اب میں آپ کی اس کو حقیقت بتاتا ہوں۔ اب اس کے پیچھے کون ہے؟ اب یہ ہم کو ڈارک جو ہے اس کی ریئلٹی، وہ ہم کو سمجھنے کی ضرورت ہے۔ جو مسلمان آ، یِم برونٛہہ کالہِ ٲسۍ بوزان، رشید حافظ ٲسۍ بوزان برونٛہہ کالہِ، اَمہٕ کاندوٗر ٲسۍ بوزان، مےٚ ٲسۍ وَنان، یہِ حظ چھُ بَڑٕ رُت کلام۔ یہ تو وہ دور بھی گیا۔ آز چھِ جوان تِم تِم بَلایہِ بوزان، تِم ریپ ویپ، اِنسانَس چھِ دَگ کَران، یِم زَن آسان ٹھانٛڈرِ کٲم چَلان۔ أمِس چھُ پانَس تہِ فِکر تَران کینٛہہ، مگر یہ اس میں جھوم رہا ہے۔ I don't really ever feel at home. On my own, in the zone, that's the only way I know. Feeling low, about to blow back up. Here I won't ever let the doubt creep in. تو یہ جو اس کے پیچھے جو لوگ ہیں، جو ان کے مینیجرز ہوتے ہیں، یِم چھِ یِمن نِش اکھ سُہ ساین کران کانٹریکٹ، تتھ چھِ ونان سلیو کانٹریکٹ۔ یعنی یہِ چھُ 7 پٮ۪ٹھٕ 15 ؤری تام آسان اکھ عہد یِوان کرنہٕ، یہِ دستخط چھُ کران، یہِ ہیٚکہِ نہٕ امہِ نٮ۪بر نیٖرِتھ کِہیٖنۍ۔ اور اس میں کیا ہوتا ہے، ییٖتِس کالس نہٕ ژٕ کانٛہہ ہِٹ البم اَسہِ دِکھ، تیٖتِس کالس ترٛاووتھ نہٕ یَلہٕ کِہیٖنۍ، ژےٚ چھِ یِمن 15 ؤرین سٲنۍ یعنی ماتحتی کرُن، ژٕ غۄلام سون۔ 90% چھِ یِمے أمۍ سٕنٛدۍ مینیجرس ہیٚرِ رٹان، 10% چھِ أمِس دِوان۔ مٲنۍتو اگر کُنہِ مثلاً لچھ رۄپیہِ زیوٗن، یِم چھِ ستھ نفر، ستن نفرن چھُ یِمن 10,000 رۄپیہِ رٹٕنۍ، 90,000 رٹٕنۍ چھِ کٔمِس؟ اَمہِ کِس مینیجرس۔ اور یِمن 10,000 منٛز 10% یُس زن چھُ، اتھ منٛز چھُ یِہُنٛد کھیوٚن چیوٚن تہِ، روزُن تہِ چھُ، بیٚیہِ یِمن یہِ خوٗبصوٗرت بننہٕ خٲطرٕ یِمن پلاسٹک سرجری کرٕنۍ چھِ، وال چھِ کڑٕنۍ یِمن پانس، جِم چھِ گژھُن، وزن چھُ کرُن کم، یہِ سورُے چھُ أتھۍ منٛز۔ اور اب ان کو کیا بنے گا؟ اور ان کو اگر کوئی بولے گا نا، بہٕ کھٮ۪مہٕ ہا زیادٕ، ان کا کچھ انٹرویوز بھی ہے۔ ایک انٹرویو میں وہ بولتا ہے کہ بہٕ ہسا چھُس حالانکہ انڈر ویٹ، یعنی مےٚ چھُنہٕ وزن زیادٕ کینٛہہ، مگر مےٚ چھُ توتہِ بتہٕ کرُن اَکہِ سایڈٕ، یعنی غذا چھُ مےٚ کرُن اَکہِ سایڈٕ، اَکہِ وقتہٕ کرُن بنٛد۔ یعنی یِمن چھُنہٕ کھٮ۪نہٕ چٮ۪نَس تہِ آزٲدی کِہیٖنۍ، لیکن لوگوں کے سامنے یہ سیلیبریٹیز ہے۔ یہ بھی چلتے ہیں، لوگ پاگل اور دیوانے ہو جاتے ہیں یہ ان کو آٹوگراف اور ان کو دیکھنے کے لیے۔ اور وۄنۍ اگر تِم کرہن، تِمے چھی، یُتھُے بہٕ تہِ مٔنٛزۍ گاڑِ کھسہٕ، بہٕ چھُس وَنان ڈرایورَس، "تَلہٕ حظ، یہِ کر بنٛد، یہِ چھُ کافرَن خٲطرٕ، کیٛاہ حظ چھُ کران یہِ؟" کیٛاہ شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ ووٚن، یَتھ جایہِ ساس رباب وزان آسی، تَتھ جایہِ شیطان رنٛزان آسی، تی آسن کران، یہِ نہٕ آسہِ پزان، تَوَے صاحب بلاے سوزان آسی۔ أسۍ چھِ شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ مانان۔ قرآنِ کریٖمن وَنیو آز برونٛہہ 1400 ؤری برونٛہہ، سورہ لقمان، سورہ نمبر 1، آیت نمبر 6، "ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا أولئك لهم عذاب مهين۔" لُکن منٛز چھِ تِم کینٛہہ لُکھ یِم بازرٕ ہٮ۪وان چھِ مٔلۍ تِم کینٛہہ چیٖز، ییٚمہِ سۭتۍ تِم ڈالان چھِ، ییٚمہِ سۭتۍ تِم ڈالان چھِ لُکن علمہٕ بغٲر، تِہنٛدِ باپتھ آسہِ منٛدٕ چھُوُن عذاب۔ سٲنۍ خانٛدر، سٲنۍ فنکشنز، سٲنۍ خوشی ہٕنٛدۍ مواقع، کیٛاہ تِم چھا اَمہِ میوٗزکہٕ بغٲر آز؟ مےٚ اوس ڈاکٹر صٲب یِہوٚے راتھ وَنان، دوٚپُن، ہے، اَسہِ حظ اوس راتھ اَتہِ world T B day. T B کیٛاہ گوٚو؟ ٹیوٗبرکلوسِس چھِ بٮ۪مٲرۍ، یہِ چھُ ورلڈ ٹی بی ڈے۔ اَسہِ اوس وۄنۍ کوٚرمُت مُنعقد اَکھ فنکشن، تَتہِ اوس لانٛس بَچہٕ کوٚٹھ نَژان۔ اَتھٕے وَٹھٕ چھُنہٕ، دوٚپُن، وٕچھ حظ، دوٚپُن، یِمَے زِٹھۍ چھِ، یِم تہِ چھِ کَران تِم۔ بڈگام میں کہا میں، انہیں فوٹو مجھے بھیجا، دوٚپ، وٕچھ حظ۔ اب اندازہ کرو، أسۍ کِتھ پٲٹھۍ چھِ پھسیمٕتۍ غٲر شعوری طور اَتھ جالَس منٛز۔ اور دوسری بات، یُس بہٕ اوسُس وَنان کہِ یِم پاپ سٹارز چھِ، یِہٕنٛز حقیٖقت چھِ، ان کو پہلے 90% ان سے پیسہ لیا جاتا ہے، انہیں کو دیا تو نہیں جاتا، یہیں سے دیا جاتا ہے 10%۔ اس کے بعد ان کو بہت زیادہ ظلم و زیادتی کرنی پڑتی ہے۔ یِم ٲسۍ آسان کثرت، پریکٹس کران، جم گژھُن، کھیوٚن چیوٚن کم، یِم ہٮ۪کن نہٕ پننہِ مرضی سۭتۍ کانٛہہ چیٖز نہ لٲگِتھ نہ کینٛہہ۔ ان کے بال رکھنے کا سٹائل بھی وہی کرتے ہیں، یعنی وہی چنتے ہیں۔ یِمن چھُ پٮ۪وان صرف 24 گنٹن منٛز 4 گنٹن شۄنٛگُن۔ I used to wake up at 6 a.m. in the morning, have to go to the Hangang River, run 2 hours. After that, got to go to dance practice. And then if I had a show, performance, whatever, had to go to that. And after I'm done with that, if it's early, 11 p.m., I have to go back to dance practice. And we practice till 1 a.m. in the morning. And then we go home, have a shower and sleep. Each day, I'm like so friggin' tired. Imagine doing that for 10 years for maybe like $0 a day, $2 a day if you're lucky, for 10 years. یِم کیٛاہ کرن؟ یِمن ہے فرسٹریشن یی۔ وہ تو اسی لیے پھر جب انسان کو ڈپریشن ہوتا ہے نا، پھر وہ سوئسائڈ کرتا ہے۔ سوئسائڈ یعنی خودکشی، وہ ضرور پنُن زُو نِوان پتہٕ۔ اسی لیے اگر آپ بھی تجزیہ کرو گے نا، بہت سارے دنیا میں جو بڑے بڑے سٹارز ہیں، یِم زن سیلیبریٹی ٲسۍ، تِم کِتھ پٲٹھۍ چھِ مران؟ تِم چھِ خودکشی کران، کیونکہ ان کو دل کا سکون نہیں ہوتا ہے۔ دل کا سکون کہاں ہے؟ الا بذکر اللہ تطمئن القلوب۔ سورہ رعد، سورہ نمبر 13، آیت نمبر 28۔ دلُک سکون چھُ رب العالمین سٕنٛدِس ذکرس منٛز۔ یِم زن ایلومیناٹی چھِ، تِمے چھِ اتھ پٔتۍ کِنٮ۪تھ۔ اور بہت سارے احباب جو ہے، پھر وہ ہم سے ناراض بھی ہوتے ہیں، ہتہٕ حظ ژٕ چھُکھ ہر کُنہِ ونان، یِم چھِ ایلومیناٹی۔ نہ حظ، وۄنۍ ہر کانٛہہ ٹرینگل ما چھُ آسان تہِ۔ اسی لیے اس میں ہر ایک میوزک انڈسٹری جو خاص کر انگریزی میں ہے، اس میں شیطان اور شیطانیت بھری پڑی ہے۔ میں ان سنگروں اور ان ایکٹریس اور ایکٹرن کا نام بھی بول سکتا ہوں، یِمن اکھ باضابطہٕ جِن چھُ باسان موکل آسان چھُ، اور تٔمِس چھُ ناو تہِ، یِم سٹیج پرفارم تہِ کران چھِ۔ یُس اصلی سٹار چھُ، سُہ چھُنہٕ تٔمِس آسان پَیی آسان پَتہٕ یہِ کر کوٚر مےٚ۔ ییٚتہِ تہِ چھُنہ کٲنٛسہِ جِن پرٛکَس اَژان، سُہ چھُ تٔہَر کھٮ۪وان، پَتہٕ کھٮ۪وان گَرِ بَتہٕ۔ وَنان، مےٚ نے کھیوٚوُے نہٕ، سُہ چھُ جِنَن کھیوٚمُت۔ تُہۍ چھِو سَمجھ تَران؟ یہِ چھِ شیطٲنیت چھِنہ، یہِ آیہِ فروغ دِنہٕ اَمی میوٗزِک انڈسٹری کے ذریعے۔ اور اس میں بہت بڑا ابھی رول جو ہے وہ ہے BTS کا۔ اس میں ایک سانگ ہے ان کا، تَتھ چھُ ناو، یا چھُ البمَس ناو، واللہ میں تو نہیں دیکھتا، میں نے پڑھا۔ یہِ ریکارڈ چھُ ناو، یہِ البمَس ناو، تَتھ چھُ ناو بلڈ سویٹ اینڈ ٹیئرز۔ تَتھ منٛز چھُ یِمو ہوومُت کہِ بائبل کہِ مطابق، یُس زَن مےٚ اوترٕ تۄہہِ ووٚن تۄہہِ، Book of Isaiah, chapter number 14, verse number 12 کہِ اعتبارٕ، یُس زَن یہِ لیوسیفر چھُ، یہِ چھُ شیطان سُنٛد اکھ ناو۔ تِم چھِ مگر یہِ تصور کران، اصلی ہسا اوس یُس یہِ جِن اوس، یُس یہِ ابلیس اوس، سُہ ہسا اوس گۄڈٕ فرشتہٕ۔ یہِ چھِ مانان کینٛہہ مُسلمان تہِ، مگر ابلیس اوس نہٕ زانٛہہ تہِ فرشتہٕ کِہیٖنۍ۔ اَمِچ دٔلیٖل چھےٚ سورہ کہف، سورہ نمبر 18، آیت نمبر 50 شروع پران، کان من الجن۔ سُہ کیٛاہ اوس؟ سُہ اوس جِن۔ مگر ہُم چھِ وَنان، یہِ ہسا اوس لیوسیفر، ہسا اوس فالن اینجل۔ اور یِم چھِ أمِس وَنان، تٔمِس ہسا ٲس پکھٕ، تٔمِس یِم آیہِ پکھٕ ژَٹنہٕ اور اَمہِ پَتہٕ چھُ سُہ وۄنۍ چھُ دُنیاہَس منٛز۔ تو انہوں نے اس گانے میں وہی دکھایا ہے، فالن اینجل، أمِس چھِ پکھٕ ژٔٹِتھ، چوٗنٛکہِ یہِ چھُ شیطان اور یُس اَمیُک یہِ BTSُک اکھ نفر چھُ، یہِ چھُ أمِس وُٹھن پٮ۪ٹھ مۄنۍ کران۔ The Wings album has double meanings. It has meanings from the demonic novel called Damien, and also meanings about the demonic industry they are in. And the line where they sing, "But your wings are the devil's wings." Again, their music is dedication to the devil, which is why they even named their album Wings. In the end, BTS member kisses the satanic sculpture, which represents sealing a secret covenant or an oath with Satan. یعنی شیطانس کران چھُ یہِ مۄنۍ۔ اور ادھر سے دکھائے ایک تخت پانی کے اوپر۔ اس کے اوپر سیدہ مریم علیہ السلام، اس کے گود میں ہے عیسیٰ علیہ السلام، یُس زَن کیتھلِک، یِم زَن کرسچن مانان چھِ۔ اور تٔمِس چھِ کٔرمٕژ تَتہِ تذلیل۔ اور اگر تُہۍ وٕچھِو، یُس پانی پر تخت دکھانا ہے نا، اس کے پیچھے بھی ہڈن ایجنڈا ہے۔ نبی رحمت صلی اللہ علیہ وسلم، یُتھُے اول اللہ تعالیٰ ہن یہِ کائنات بنٲو، وعرشہ علی الماء، رب العالمین سُنٛد عرش یُس زَن اوس، سُہ کَتہِ اوس گۄڈٕ؟ سُہ اوس آبَس منٛز، آبَس پٮ۪ٹھ کَنٮ۪تھ۔ اور اَمہِ پَتہٕ یُتھُے پروردگارَن زٔمیٖن و آسمان بَنٲے، پَتہٕ کوٚر تٔمۍ پَنُن عرش کَتہِ؟ سَتَن آسمانَن پٮ۪ٹھ۔ آز چھُ عرشَس پٮ۪ٹھ، یعنی پَنُن عرش، پَنُن تخت آبَس پٮ۪ٹھ لَگاوان کُس؟ ابلیس۔ اَتھ تہِ چھِ اَکھ دٔلیٖل اَکھ، صحیح بخاری، صحیح مسلمس منٛز چھُ حدیث۔ تو اس اعتبار سے انہوں نے یا تو نعوذ باللہ عیسیٰ علیہ السلام یا مریم کو شیطان بتایا ہے، یا ان کو اللہ بتایا ہے، یا جو اس پر بیٹھا ہے وہ۔ تُہۍ چھِو یِمن منٛز ہِڈن ایجنڈاز۔ وۄنۍ یِم زَن اَمہِ پَتہٕ واضح ثبوت چھِ کہِ یہِ چھُ ایلومیناٹی، چھُ شیطان پرستی، اس میں بہت ساری چیزیں ہیں، جیسے اس میں باضابطہ یہ ہینڈ سائن جو ہے نا، بار بار جو ان کے فوٹوز ہوتے ہیں، ایسے ایسے کرتے ہیں وہ۔ تو واریاہ چھِ لڑکہٕ کورِ تہِ کران، یہِ چھُ فیشن کیٛاہ تام چھِ یِتھ پٲٹھۍ کران یہِ، ہاں؟ تو یہ فیشن ویشن کچھ نہیں ہے، بلکہ یُس زَن یہِ چھُ یہِ ساین، اَمیُک مطلب گوٚو، یِم چھِ شیطان سٕنٛدۍ یِم ہینٛگ زٕ، اور یہِ کوٹھ چھُ أمِس شیطان سٕنٛز عبادت کران۔ اینٹون لوے یُس زَن چھُ، اینٹون لوے، یہِ ناو تھٲیزیو تُہۍ یاد، لعنت اللہ علیہ، ییٚمۍ زَن شیطان سُنٛد مندر بنوو امریکہس منٛز۔ یہِ چھُ وَنان پنٛنِس أکِس انٹرویوَس منٛز، یوٗٹیوٗب پہ وہ موجود ہے، سُہ چھُ وَنان، ییٚلہِ أسۍ چھِنہ کٲنٛسہِ کران السلام علیکم یا انگریز چھِ کران پٮ۪ٹھ یِم ہیلو ہاے کران، تِم وَنان، یہ سب چیزیں بھول جاؤ، أسۍ چھِ یِتھ پٲٹھۍ کران۔ یُتھُے ہسا ہُم چھِ اکھ أکِس رحمت تہٕ برکت کران، سوزان، ٹرانسفر کران، أسۍ تہٕ یہِ چھِ کران، أسۍ چھِ اکھ أکِس لعنت سوزان اَمہِ سۭتۍ۔ یعنی اگر کانٛہہ یِتھ پٲٹھۍ کرِ، یہِ چھُ أمِس لعنت سوزان۔ یہِ چھُ وَنان کُس؟ اینٹون لوے۔ بیٛاکھ چھُ اکھ نفر، أمِس چھُ ناو ایلسٹر کرالی۔ ایلسٹر کرالیَن چھِ اکھ کِتاب لیٖچھمٕژ، سُہ چھُ وَنان باضٲبطہٕ یہِ کِتاب لیکھنٲوٕس بہٕ شیطانَن پانَے۔ اور تَتھ منٛز چھُ سُہ وَنان، اگر ژےٚ واقعی منٛز شیطان پرست بَنُن چھُ اور دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ فیم، پاپولیرٹی، فالوئنگ چھِ ضوٚرَتھ، پونٛسہٕ، رۄپیہِ، سب کچھ ضوٚرَتھ ہے، پھر آپ کو ایک چیز کرنا ہے، آپ کو سب الٹا کرنا ہے۔ آپ کو لکھنا بھی الٹا ہے، آپ کو سب چیزیں الٹا کرنا ہے۔ اسی لیے جو کراس ہوتا ہے کرسچینٹی میں، کراس چھُ یِتھ پٲٹھۍ آسان، پٮ۪ٹھ کَنۍ آسان یہِ۔ اور یُس زَن شیطان سُنٛد مندر آو بَناونہٕ، تَتھ چھِ وَنان چرچ آف سیٹن، تَتھ چھُ سُہ الٹہٕ کٔرِتھ، سب الٹا ہے۔ اَتھ منٛز چھِ کینٛہَن کورٮ۪ن آسان یُس دوٗر لگٲوِتھ، اس میں الٹی صلیب ہے۔ بیٚکِس لٔڑکَس چھُ اَتھ منٛز أکِس دوٗر لگٲوِتھ، ٹاپَس لگٲوِتھ، تَتھ چھُ ٹرٛینٛگل بَنٲوِتھ۔ یِتھَے پٲٹھۍ چھُ اَتھ منٛز پیرامِڈ، پیرامِڈ یِم زَن مصری تہذیٖب چھِ، یُس زَن بوٚڑ بار جادوٗیی اَڈٕ اوس، ییٚتہِ فرعون اوس، ییٚتہِ موسیٰ علیہ الصلوۃ والسلامَن آے مُقابلہٕ کرنہٕ جادوٗگرَن سۭتۍ۔ تو ان کو جب مقابلہ کیا گیا، اس وقت جو بڑی طاقت تھی، وہ تھی فرعون کی۔ اور تِمے تِہنٛدۍ تِم، یِم زَن فرعون لاشہٕ چھِ، تِم چھِ تِمنٕے پیرامِڈَن منٛز دفن۔ اور وہ بھی ایک ہسٹری ہے۔ بہرحال، آپ دیکھو، ایجپٹ میں وہ تین پیرامڈس ہے، یہی پیرامڈ جو ہے، یہی دکھاتے ہیں، یہِ چھِ دجال، دجٲلی تہذیٖبَس سۭتۍ، یعنی یِم چھِ یَژھان سُے سُہ فرعونی تہذیٖب واپس اَنٕنۍ۔ یہ اکثر وہی ٹرائنگل ہوتا ہے، اسی لیے چھُنہٕ ہُہ ٹرائنگل کینٛہہ، یہِ چھُ اصل میں پیرامڈ۔ تو یہی پیرامڈ ٹرائنگل جو ہے ہر جگہ ہے۔ اسی طرح سے آل سینگ آئی، جو دجالی آنکھ ہے، وہ ہر جگہ دکھائی دے رہی ہے۔ یہاں تک کہ ان کے کپڑوں پر بھی، یُس زَن تِمن پَلو لگٲوِتھ چھِ، تَتھ تہِ چھِ أچھ بَنٲوِتھ۔ یہاں تک کہ 666، 666، یُس زَن مارک آف the beast چھُ، 666، بہرحال، وہ ایک گانے کے لیرکس ہے، اس میں بھی 666 ہے اور دیوار پہ بھی لکھا ہے 666۔ اور اس میں بھی اسی طرح سے الٹا پینٹاگرام، جو میں نے کہا جادوئی کام میں وہ کام آتا ہے، سُہ الٹہٕ سُہ ستارٕ ہیوٗ بنٲوِتھ، یہِ چھُ گول آسان، یہِ چھُ شیطان سُنٛد بوٚڑ بارٕ اکھ ساین اکھ، یِم زَن شیطان پرست مانان۔ یہ میں خود سے نہیں بول رہا ہوں، یہِ چھِ تِمے یِم اتھ فالوور چھِ، وہی کہتے ہیں یہ سب چیزیں۔ یہاں تک کہ ہر جگہ اس میں جو گانے ہوتے ہیں نا، اس میں آگ دکھائی دیتی ہے۔ آگ دکھائی، آگ کیوں دکھانا بھائی؟ وخلق الجان من مارج من نار۔ سورہ رحمان منٛز رب فرماوان، مےٚ ہسا بنوو جِن کمہِ نِش؟ نارٕ نِش۔ اور یہِ چھُ شو کران ہیل۔ اور یِم چھِ بڑٕ مستی سان ونان۔ سُہ بلی آئلش چھِ اکھ سۄ، اکھ پتہ نہیں کیا ہے، وہ سنگر ہے کہ کیا ہے، وہ تو بڑے مزے سے بولتے ہیں، ہاں، سۄ کوٗر گژھِ جہنمس اور یہِ انٹرویو کرن وول گژھِ، یہِ تہِ گژھِ جہنمس۔ دپان، it's a very good fun thing. What does that mean? If you have any plugs you wanna hit. My album comes out March 29th. When we all fall asleep, where do we go? I go to hell when I die. So does he. Good job, Billie. Good job. تۄہہِ چھُ پتہ مُسلمان کیٛاہ چھِ آز وَنان؟ اور منٛدچھان چھِ یِوان، دَپان، ہے، پَرواے چھُنہٕ کینٛہہ۔ اور میں نے بھی ایک بار کسی کو بولا، دوٚپُن، ہے، اگر حظ جہنمس ترٛایہِ تہِ خۄداے، پَرواے چھُنہٕ، تَتھ چھُ مَزٕ۔ دوٚپمَس، نعوذ باللہ۔ دوٚپُن، تَتہِ ٲسۍ بِپاشا باسو۔ استغفر اللہ العظیم۔ دوٚپُن، تَتہِ ٲس گاندھی جی تہِ۔ ہے، تُہۍ چھِوا یہِ تصور، مطلب، جہنم کو مذاق بنا کے رکھا ہے۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ نجات منٛگان اَمہِ جہنم نِش۔ رۄب چھُ اَسہِ ہیٚچھناوان، تُہۍ مٔنٛگِو دُعا۔ سورہ فرقان وٕچھِو تُہۍ، سورہ نمبر 25، آیہ نمبر 70s میں ہے، ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما إنها ساءت مستقرا ومقاما۔ یہ بہت بری جگہ ہے، بہت برا ٹھکانہ ہے یہ۔ اور آج کل مذاق سمجھ کے رکھا ہے، اس میں ہیومن اسکلز دکھائی دے رہے ہیں۔ It shows death. ہے ژٕ مَرَکھ، کفرس پٮ۪ٹھ مَرَکھ۔ یہ ساری چیزیں جو BTS، میں نے کہا، اس میں سمبلزم بہت سارے ہیں۔ اور سب سے بڑی بات جو ہے، یہ جو میوزک تو حرام ہی ہے اسلام میں، اور یہ چونکہ فالوورس ہے سیٹن کے، بیفومیٹ اس میں ان کو دکھایا گیا ہے، اس لیے مسلمان چھُس بہٕ کران، گوٗلۍ زٕ گٔنٛڈِتھ کران چھُس بہٕ یِمن زارٕ پار، میانیو جوانو، میانیو بیٚنیو، میانیو بایو، کُنہِ قٕسمُک میوزک مہ بوٗزِو کِہیٖنۍ، یہِ چھُ سورُے حرام۔ اَمہِ سۭتۍ چھُ اِنسانَس دیٖن تہِ خراب گژھان، دُنیا تہِ خراب گژھان۔ اے میانیو مسلمان بایو تہٕ بیٚنیو، آپ نے جتنے بھی گناہ آج تک کیے ہیں، میں کہتا ہوں اللہ تعالیٰ چھُ رحمان، اللہ تعالیٰ چھُ غفور، رب چھُ غفار غفور، رب کرِ تُہنٛدٮ۪ن تہِ گۄنہَن معاف، رب کرِ سانٮ۪ن گۄنہَن تہِ معاف۔